امام صادق علیہ السلام چھِس فرماوان، نَیہِ ؤری گٔژھۍ زِ بیٚیہِ اَکہِ لَٹہِ حجس، 20 حج گژھن برابر، تاکہِ اَکہِ اربعینٕکۍ ثواب میلنَے۔ ؤلِو، أزکِس یَتھ درسَس منٛز کرو اربعین کٮ۪ن فضائلن متعلق، اربعینس کۭژاہ فضیلت چھِ، اتھ متعلق کرو مختصراً۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ اَسہِ پتھ کُنتھ اربعینس متعلق اکھ ویڈیو دیُت کہِ اربعین کتہِ پٮ۪ٹھ آو، کر گوٚو شروع، کٔمۍ کوٚر شروع، یہِ چھُ اَسہِ پتھ کُنتھ پٔتمِس پروگرامس منٛز ووٚنمُت۔ تہٕ أزکِس یَتھ پروگرامس منٛز مختصراً کینٛہہ حدیث، کینٛہہ روایات، اتھ اربعینس کۭژاہ فضیلت چھِ۔ آیا یہِ اربعینس منٛز یہِ پیدٔلۍ پکُن، یہِ چھا ہُکھُے؟ کیٛاہ یِتھَے کٔنۍ چھِ أسۍ اربعینس منٛز پیدٔلۍ پکان؟ کیٛاہ اتھ چھا کینٛہہ ثواب اَسہِ میلان اگر أسۍ اربعینس منٛز یہِ پیدٔلۍ پکان چھِ؟ اگر اتھ فضیلت چھِ، کۭژاہ فضیلت چھس، یہِ کرو أسۍ أزکِس یَتھ درسس منٛز بیان۔ گۄڈٕنٮ۪تھ وٕچھو أسۍ اربعین، یَتھ زن سٲنۍ مؤرخین، سٲنۍ علماء ونان چھِ کہِ اربعین چھِ اکھ زمینہ سازی۔ کتھ خٲطرٕ؟ قیام امام مہدی عجل اللہ تعالیٰ فرجہ شریفس خٲطرٕ۔ یعنی اربعین چھُ سُہ اکھ چیٖز، اربعین چھُ سُہ اکھ دۄہ، اربعین چھُ سُہ اکھ پیادٕ روی یۄس کربلہٕکِس قیامس رلایہِ قیام امام زمان عجل اللہ تعالیٰ فرجہ شریفس سۭتۍ۔ یِہوٚے چھُ سُہ اربعین یُس اسہِ رلاوِ، اتھ کاروانس رلاوِ امام زمان عجل اللہ تعالیٰ فرجہ شریفس سۭتۍ۔ یِتھ کٔنۍ زن اسہِ نِش شیخ صدوق ٲسۍتن، شیخ مفید ٲسۍتن، یا یِتھے کٔنٮ۪تھ شیخ طوسی ٲسۍتن، یا شیخ حر عاملی رضوان اللہ تعالیٰ علیہم اجمعین، تِم چھِ فرماوان کہِ اگر اکھ انسان کربلہٕکِس زیارتس نیرِ، امام حسین علیہ السلام سٕنٛدِس زیارتس نیرِ، امہِ پتن یُتھ یہِ پنُن اکھ اکھ قدم تُلان چھُ، أکِس أکِس قدمس چھُ أمِس اکھ اکھ نیکی لیکھنہٕ یِوان، تہٕ أکِس أکِس قدمس چھِ أمۍ سٕنٛدِ گۄناہ یِوان چھلنہٕ، أمِس چھِ یِوان بخشنہٕ۔ مگر ییٚتنس چھُ اکھ چیٖز اَسہِ گۄڈٕنٮ۪تھ ضروٗری زانُن، مقدمتاً، کہِ یہِ انسان کُس چھُ ییٚمِس یہِ بخشن چھِ یِوان، یہِ انسان کُس چھُ ییٚمِس یہِ ثواب چھُ یِوان نامۂ اعمالس لیکھنہٕ۔ یہِ چھُ سُہ انسان ییٚمۍ گۄڈٕنٮ۪تھ مقدمات آسن پار کٔرمٕتۍ، یِم گۄڈٕنٮ۪تھ أمِس ضروٗریات آسہٕ، تِم آسن أمۍ پار کٔرمٕژ، ییٚمۍ گۄڈٕنٮ۪تھ واجبات آسن پار کٔرمٕتۍ، ییٚمۍ گۄڈٕنٮ۪تھ تِمن چیٖزن ہُنٛد رعایت کٔرمٕژ آسہِ، یِمن أمِس خۄدایَن حُکم آسہِ دیُتمُت۔ تَمہِ پتہٕ یی پتہٕ اتھ منٛز تاکہِ امام حسینُن مقصد لبہِ أمِس انسانس خٲطرٕ۔ یا یِتھے کٔنۍ امام صادق علیہ السلامس نِش تہِ اَسہِ یہِ روایت نقل گژھان۔ امام صادق علیہ السلام ارشاد فرماوان، اکھ زوار، اکھ امام حسین علیہ السلام سُنٛد زوار ییٚلہِ اربعین خٲطرٕ گرِ نیران چھُ، امہِ پتہٕ اکھ اکھ قدم یُس امام حسین علیہ السلام سٕنٛدِس حرمس کُن تُلان چھِ، أکِس أکِس قدمس چھِ أمِس اکھ اکھ حسنہ یا اکھ اکھ نیکی لیکھنہٕ یِوان تہٕ أمۍ سٕنٛدِ گۄناہ چھِ چھلنہٕ یِوان۔ امہِ پتہٕ یُتھُے یہِ اتھ مقصدس نِش واتان چھُ، یوٚت أمِس واتُن چھُ آسان، یعنی امام حسین علیہ السلام سٕنٛدِس اتھ روضس نِش واتان چھُ، ییٚتنس أمِس زیارت امام حسین علیہ السلام پرٕنۍ چھِ آسان، اور یُتھُے واتان چھُ، خدا چھُ أمۍ سٕنٛدِ خٲطرٕ زٕ ملک، زٕ فرشتہٕ سوزان۔ امہِ پتہٕ چھُکھ دپان، گٔژھِو، یُس یُس نیک اعمال یہِ انجام دِیو، یۄس یۄس یہِ نیک کٲم انجام دِیو، سۄ لیکھوس نامۂ اعمالس۔ اگر أمِس کانٛہہ غلطی گٔیہِ، کانٛہہ خطا گوٚوُس، سُہ لیکھزیوس نہٕ نامۂ اعمالس کِہیٖنۍ تہِ نہٕ۔ امہِ پتہٕ یُتھُے یہِ انسان وۄنۍ اتہِ نیران چھُ، امام صادق علیہ السلام فرماوان، دپان، یُتھُے یہِ انسان وۄنۍ اتہِ نیران چھُ گرٕ کُنتھ واپس، خدا حافظی کران، رخصت کران، یِم فرشتہٕ زٕ چھِس آلو دِوان، اے بندے خدایہِ، ژٕ بنیووُکھ ولی خدا وۄنۍ۔ وۄنۍ چھُکھ نہٕ ژٕ گۄناہ آلوٗدٕ تِتھ کٔنٮ۪تھ کینٛہہ، یِتھ کٔنٮ۪تھ ژٕ ییٚمہِ برونٛٹھ اوسُکھ۔ وۄنۍ چھُکھ ژٕ پاک تہٕ منزہ۔ وۄنۍ چھُکھ ژٕ خدایہِ سٕنٛدٮ۪ن، وۄنۍ چھُکھ ژٕ رسوٗل سٕنٛدٮ۪ن، وۄنۍ چھُکھ ژٕ ائمہ معصومین علیہم السلام سٕنٛدٮ۪ن لشکرن منٛز۔ سۭتی وَنان امام صادق علیہ السلام، خدایہِ سُنٛد قسم کھٮ۪وان، اَمہِ پتہٕ فرماوان امام صادق علیہ السلام کہِ أمِس انسانس پٮ۪ٹھ چھُ نار حرام۔ حرام کیٛاہ؟ أمِس ہیٚکہِ نہٕ نار، جہنمُک نار ٹچ تہِ کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ تُہۍ وٕچھِو، کۭژاہ فضیلت چھِ اَتھ اربعینس، کۭژاہ فضیلت چھِ أمِس زوارس، یُس یہِ اربعین کِس اَتھ زیارتس گژھان چھُ۔ مگر گۄڈَے کوٚرُم عرض کہِ اَتھ خٲطرٕ چھُ گۄڈٕ پَنٕنۍ مقدمات تہِ أمِس بجا اَنٕنۍ۔ مقدماتو ورٲے نیرِ پَتہٕ دَپہِ زَہریا میلہِ یہِ، سُہ چھُنہٕ میلان کِہیٖنۍ تہِ۔ یا یِتھَے کٔنۍ اَکہِ لَٹہِ اَکھ شخصا یِوان امام صادق علیہ السلام سٕنٛدِس خدمتس منٛز، عرض چھُس کران، یابن رسول اللہ صلی اللہ علیہ وآلہ وسلم، مےٚ کٔرۍ 19 حج۔ دقت فرمٲیزیو، ہاں، مےٚ کٔرۍ 19 حج۔ امام صادق علیہ السلام چھُس فرماوان، نَیہِ ؤری گٔژھۍ زِ بیٚیہِ اَکہِ لَٹہِ۔ دوٚپنَس، یابن رسول اللہ، مگر کیٛازِ؟ دوٚپنَس، یُتھُے ژٕ نَیہِ ؤری بیٚیہِ اَکہِ لَٹہِ گژھکھ، ژےٚ گژھنَے 20 حج برابر۔ دوٚپنَس، بے شک گژھن 20 حج۔ دوٚپنَس، یُتھُے ژےٚ 20 حج برابر گژھنَے، اَدٕ یی چٲنِس نامۂ اعمالس اَکہِ زیارت اربعینٕکۍ، اَکہِ زیارت امام حسین علیہ السلامٕکۍ ثواب لیکھنہٕ۔ یہِ چھِ فضیلت، یہِ چھِ زیارت اربعینس، یہِ چھِ زیارت امام حسین علیہ السلامس فضیلت۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔